اس لیے زبان کیٛاہ چھِ کرٕنۍ؟ رٲچھ۔ پننٮ۪ن أچھن کیٛاہ چھِ کرٕنۍ؟ رٲچھ۔ خاص طور پر آز یُس یِم أچھ چھِ، امیُک گۄناہ گوٚو واریاہ زیادٕ عام تہٕ آسان بذریعہ موبایل۔ سٲنۍ بُزرگ فرماوان، اگر کانٛہہ نوجوان پریشان آسہِ روزگار اعتبار، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ ہۄپٲرۍ کوٗشِش تہِ کرٕنۍ، یپٲرۍ چھُ أمِس اللہ تعالیٰ صلاۃ الحاجہ تہِ پرُن، سۭتۍ سۭتۍ چھُ فرمووُکھ اکھ وظیفہ اکھ، یُس نہٕ حدیثس منٛز اگر چھُ کینٛہہ چھُنہٕ، مگر تجربہٕ چھُ اتھ منٛز، مجربات منٛز امیُک واریاہ فوٲیِد۔ ساروی کھۄتہٕ محبوب ترین عمل چھُ خدایس نزدیٖک، یُس ہمیشہِ تسلسلن یی کرنہٕ، اگرچہِ سُہ تمیُک مقدار کیٛاہ آسہِ؟ کم آسہِ۔ محترم معزز سامعین کرام، برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انسان یہِ کینٛہہ عمل دُنیاہس منٛز کران چھُ، امیُک اجر اور امیُک رِزلٹ ننہِ انشاءاللہ ٲخرتس اندر۔ سُہ چاہے نیک عمل آسن یا چاہے بُرٕ عمل آسن، رِزلٹ مِلہِ انشاءاللہ ٲخرتس اندر۔ لیکن دُنیاہس منٛز چھُ یِمن عملن ہُنٛد اکھ اِمپیکٹ آسان، اکھ اثر آسان، یُس انسانس دُنیاہسٕے منٛز محسوٗس تہِ چھُ گژھان اور باقین اتھِ تہِ چھُ یِوان۔ نیک عملہٕ آسن أمۍ کرِمژ، امیُک اثر آسہِ أمۍ سٕنٛدِ زندگی اندر۔ بُرٕ عملہٕ آسہِ کران، امیُک اثر آسہِ أمۍ سٕنٛدِ زندگی اندر۔ اللہ تعالیٰ ہن چھُ مگر أمِس انسانس اختیار دیُتمُت کہِ یہِ ہیٚکہِ یِمن نیک عملن ہُنٛد اثر باقٕے تہِ تھٲیِتھ تہٕ ختم تہِ کٔرِتھ۔ یہِ چھُ أمِس پننِس اتھس منٛز۔ یِتھے کٔنۍ یہِ اختیار تہِ دیُتمُت کہِ بُرٕ عملن ہُنٛد اثر ہیٚکہِ یہِ ختم تہِ کٔرِتھ، باقٕے تہِ تھٲیِتھ۔ وۄنۍ چوٗنٛکہِ ماہِ مُبارک پتہٕ گۄڈٕنیُک جمعہ، ماہِ مُبارکس منٛز دیُت اَسہِ اللہ تبارک و تعالیٰ ہن اعمال کرنُک توفیق، نیک عمل کرنُک توفیق۔ وۄنۍ چھُ انسانس سونٛچُن کہِ یِم نیک عملہٕ کِتھ کٔنۍ روزن مےٚ باقٕے، امیُک اثر کِتھ کٔنۍ روزِ مےٚ زندگی منٛز باقٕے۔ یِم نیک عملہٕ، یِم گژھن نہٕ ضایع گژھنہِ، امیُک اثر گوٚژھ نہٕ ضایع گژھُن، اتھ خٲطرٕ کیٛاہ چھُ مےٚ کرُن؟ یہِ چھُ مےٚ آز مقصد تۄہہِ برونٛہہ کنہِ بیان کرُن کہِ یِم نیک عملہٕ اَسہِ کرِ، روزٕ تھایہِ، عبادت کٔر، باقٕے چیٖز کٔرۍ، امیُک اثر گوٚژھ اَسہِ باقٕے 11 رٮ۪تن منٛز باقٕے روزُن، یہِ اثر گوٚژھ نہٕ ختم گژھُن۔ اتھ خٲطرٕ چھِ زٕ ژور پانٛژھ چیٖز کرٕنۍ تہٕ انشاء اللہ تعالیٰ روزِ سانٮ۪ن زندگی اندر یِمن نیک عملن ہُنٛد اثر باقٕے۔ نمبر 1، انسانس پزِ اللہ تعالیٰ سُنٛد شُکر بجا انُن۔ اللہم لک الحمد ولک الشکر، زبانہِ سۭتۍ تہِ، اور اگر اللہ تعالیٰ توفیق دی، صلاۃ الشکر تہِ پرُن۔ رۄبا، یہِ اَسہِ نٮ۪ماز پرِ، یہِ چھِنہٕ میٲنۍ تگن گٔری، یہِ چھُنہٕ میون کمال، یہِ چھِ چٲنۍ شانِ کریٖمی، یہِ چھُ چون کرم تہٕ فضل۔ ژےٚ دیُتُتھ اَسہِ توفیق، یہِ اَسہِ ماہِ مُبارکس منٛز عبادت کرِ، نیک عملہٕ کرِ، تلاوت کٔر، مسجد منٛز یُن گژھُن اوس، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کرنُک یہِ کینٛہہ توفیق مِلیو۔ یِم سارے عبادت، اتھ منٛز چھُنہٕ میون کمالٕے کِہیٖنۍ۔ انسان سُنٛد کمال چھُنہٕ یہِ، یہِ یوٚژھ اللہ تعالیٰ ہن تیٚلہِ کوٚرُتھ ژےٚ۔ تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز شانِ کریٖمی۔ ییٚلہِ اکھ انسان یِمن اعمالن پٮ۪ٹھ، یِمن نعمتن پٮ۪ٹھ اللہ تعالیٰ سُنٛد شُکر بجا انہِ، أمِس چھُ مِلان مزید توفیق نیک عملن ہُنٛد۔ امیُک اثر چھُ روزان أمۍ سٕنٛدِ زندگی منٛز باقٕے۔ اللہ تعالیٰ سُنٛد اعلان چھُ، "لئن شکرتم لأزیدنکم۔" یوٗتاہ تُہۍ شُکر بجا أنِو۔ شُکر چھُ سۄ وَتھ یُس باقین نعمتن خٲطرٕ دروازٕ یَلہٕ گژھنُک سبب چھُ بنان۔ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ یِم خزانہٕ چھِ، یِم خزانہٕ بندس پٮ۪ٹھ یَلہٕ گژھنُک کیٛاہ چھُ یہِ اکھ مین سبب اکھ۔ یوٗتاہ تُہۍ شُکر کٔرِو، تیوٗتاہ کرِ اللہ تبارک و تعالیٰ تۄہہِ مزید نیکین ہُنٛد توفیق عطا۔ تہٕ گۄڈٕنیُک کیٛاہ چیٖز چھُ کرُن؟ زبانہِ سۭتۍ تہِ، اللہم لک الحمد ولک۔ یہِ چھُنہٕ وٕنہِ کہِ تہٕ یہِ کہِ ماہِ رمضانس منٛز یِم اَسہِ عبادت کرِ، یِمنٕے پٮ۪ٹھ شُکر بجا اَنُن۔ انسانس پزِ ہمیشہِ صُبحٲے شامس اللہ تعالیٰ ہس شُکر کرُن، اللہم لک الحمد علی الاسلام، اللہم لک الحمد علی الایمان، اللہم لک الحمد علی محمد صلی اللہ علیہ وسلم، اللہم لک الحمد علی کل شیء۔ نعمت اسلام، نعمت ایمان، نبی پاک صلی اللہ علیہ وسلم اُمتی آسنٕچ یہِ نعمت، یِمن تمام نعمتن پزِ انسانس صُبحٲے شامس شُکر بجا اَنُن۔ تہٕ گۄڈٕنیُک چیٖز کیٛاہ چھُ کرُن؟ یِم نیکی گٔژھ سانہِ زندگی منٛز باقٕے روزٕنۍ۔ یِم ماہِ مُبارکس منٛز اللہ تعالیٰ ہن اَسہِ توفیٖق دِتھ، اَتھ خٲطرٕ چھُ گۄڈٕنِچ وَتھ شُکُر بجا اَنُن۔ دوٚیِم چیٖز، اِنسانس پزِ استغفار کرُن، استغفر اللہ تعالیٰ ربی من کل ذنب و اتوب الیہ۔ اگر نہٕ یوٗتاہ بوٚڑ کٲنٛسہِ دُعا یاد آسہِ، یہِ کیٛاہ پرِ؟ مختصر لفظن، استغفر اللہ، یہِ تسبیح کرِ یہِ صُبحٲے شامس، اکھ اکھ تسبیح صُبحٲے، اکھ اکھ تسبیح شامس۔ وۄنۍ چھُ سوال گژھان پٲدٕ، مےٚ نیکی کرِ، اتھ پٮ۪ٹھ کیٛاہ استغفار؟ مےٚ نیکی، استغفار چھُ تٔمِس کرُن، ییٚمِس گۄناہ گٔے، ییٚمِس نافرمٲنی گٔے۔ مےٚ کیٛازِ چھُ استغفار کرُن؟ جواب چھُ کہِ استغفار چھُنہٕ صرف گۄناہن پٮ۪ٹھ آسان کرُن کینٛہہ، بلکہِ شریعتس منٛز چھُ اَسہِ حُکم، عبادت کٔر، تَمہِ پتہٕ تہِ استغفار۔ چنانچہ حدیث پاکس منٛز نبی پاک صلی اللہ علیہ وسلم کیٛاہ فرمو؟ اے انسان، نماز پرکھ مکمل، اَمہِ پتہٕ پرکھ أکِس حدیث پاکس منٛز اللہ اکبر، ترٛیٚیہِ لٹہِ پتہٕ استغفر اللہ۔ بیٚکِس حدیثس منٛز کہِ نماز فوراً پرنہٕ پتے کیٛاہ پرکھ ژٕ؟ استغفر اللہ۔ سوال چھُ، نماز پٔر مےٚ تہٕ استغفر اللہ کیٛازِ؟ جواب چھُ یہِ کہِ شانہٕ بوٚڑ خۄداے، یہِ أمۍ اَسہِ حُکم کوٚر نماز پرنٕچ، روزٕ تھاونٕچ، تلاوت، ذکر و اذکار، تٔمۍ سٕنٛدِ شانہٕ مُطٲبِق ہیٚچھ نہٕ اَسہِ یہِ عبادت کٔرِتھ، عاجزی، بندگی، اَمیُک اظہار کرُن۔ کوتاہی گژھِ اِنسانس۔ نبی پاک صلی اللہ علیہ وسلم معصوم عن الخطا چھِنہٕ حض؟ مگر کیٛاہ فرماوان حضرت اغر المزنی رضی اللہ تعالیٰ عنہ؟ تِم فرماوان، نبی اکرم صلی اللہ علیہ وسلم فرمو، "وإني لأستغفر الله في اليوم 100 مرة۔" بہٕ چھُس اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز دۄہس 100 لٹہِ استغفار پران۔ بیٛاکھ روایت، أکِس مجلس منٛز چھُس بہٕ 100 لٹہِ استغفار پران۔ حالانکہ تِمن ٲس نہٕ استغفارٕچ ضروٗرت، بندگی ہُنٛد اظہار، بندگی ہُنٛد اظہار، تواضع، عاجزی، مسکینیت، کہِ یا ربا، یُس مےٚ عبادت کرٕنۍ ٲس، تہِ چھُس نہٕ بہٕ عبادت کٔرِتھ۔ گوٚو، ییٚلہِ ژٕ اَمہِ چیٖزُک کیٛاہ چھُکھ کران؟ اقرار چھُکھ کران، اللہ تبارک و تعالیٰ کٔری سۄ کوتاہی تہِ معاف۔ اور قرآن مجیدس منٛز ییٚتٮ۪تھ اللہ تبارک و تعالیٰ جنتی بندن ہُنٛد، نیک بندن ہُنٛد اوصاف بیان کران، "إن المتقين في ظلال وعيون في جنات ونعيم"، اتہِ تِہنٛز اکھ صفت یہِ تہِ بیان کران، "كانوا قليلا من الليل ما يهجعون"۔ یِم کیٛاہ ٲسۍ کران کٲم؟ نیک بندٕ میٲنۍ، جنتی نفر، یِم ٲسۍ راتس واریاہ کم شۄنٛگان۔ کیٛاہ مطلب؟ راتس ٲسۍ قیام کران، تہجد پران، رۄبس برونٛہہ کنہِ عاجزی بیان کران، اللہ تبارک و تعالیٰ بڑٲیی بیان کران، پنٕنۍ عاجزی بیان کران۔ مگر کیٛاہ فرماوان؟ ییٖژاہ راتس عبادت کٔرِتھ تہِ صُبحٲے، "وبالأسحار هم يستغفرون"، ییٚلہِ ٲخری پہر اوس واتان تہجدُک، اَمہِ ساتہٕ ٲسۍ کیٛاہ پران؟ استغفار پران۔ حالانکہ تِمو کوٚر نہٕ راتس گۄناہ، تِم کیٛاہ ٲسۍ کران؟ عبادتٕے۔ مگر صُبحٲے کیٛاہ کوٚرُکھ؟ سحر وِزِ بیٚیہِ، "وبالأسحار هم يستغفرون"، صُبحٲے سحر وقتہٕ ٲسۍ تِم بیٚیہِ کیٛاہ کران؟ استغفار کران۔ توے فرمو نبی اکرم صلی اللہ علیہ وسلم، "طوبى لمن"، خوشخبری تِمن انسانن خٲطرٕ، مبارک ٲسِن تِمن انسانن، "من وجد في صحيفته استغفارا كثيرا"، یُس پگاہ قیامتُک دۄہ پننِس نامہ اعمالس منٛز واریاہ استغفار لبہِ۔ یعنی نبی پاک صلی اللہ علیہ وسلم آز کٲنٛسہِ مبارک بادی چھِ دِوان، ییٚلہِ ایگزامس منٛز سُہ پاس گژھِ۔ أمۍ کوٚر خانٛدر، أمِس مِلیو جاب، یا أمۍ بنوو مکان، یا بیٚیہِ کانٛہہ کارنامہٕ دیُت أمۍ انجام، أسۍ کیٛاہ کران أمِس؟ مبارک بٲدی۔ ییٚتٮ۪تھ نبی پاک صلی اللہ علیہ وسلم مبارک بٲدی دِوان تٔمِس انسانس، ییٚمہِ سٕنٛدِس نامہ اعمالس منٛز پگاہ واریاہ زیادٕ استغفار موجود آسہِ۔ تہٕ لہذا یہِ چھُنہٕ کہِ ییٚمۍ گۄناہ کوٚر، تٔمۍ سۭتۍ چھُ استغفار کرُن، نہ، استغفار چھُ تٔمِس انسانس تہِ کرُن، ییٚمۍ نماز ادا کٔر، ییٚمۍ عبادت کٔر، ییٚمۍ حج ادا کوٚر، ییٚمۍ روزٕ تھایہِ۔ تِکیٛازِ انسان ہیٚکہِ نہٕ دعویٰ کٔرِتھ کہِ مےٚ کٔر تِژھ ہِش عبادت، یوٗتاہ شان چھُ اللہ تبارک و تعالیٰ سٕنٛز۔ تہٕ دوٚیِم چیٖز کیٛاہ چھُ کرُن؟ استغفار، تاکہِ سانٮ۪ن یِم عبادتن ہُنٛد اثر روزِ سانہِ زندگی منٛز باقی، بیٚیہِ مِلہِ اَسہِ مزید توفیق، مزید عبادت کرنُک۔ ترٛیٚیِم چیٖز، روزن ہُنٛد مقصد کیٛاہ کوٚر اللہ تعالیٰ ہن بیان؟ "لعلكم تتقون"۔ تُہۍ کیٛاہ بٔنِو؟ متقی تہٕ پرہیزگار۔ پرہیزگار بننُک مطلب چھُنہٕ انسان پرِ زیادٕ زیادٕ نوافل، اَمہِ سۭتۍ چھُنہٕ کانٛہہ متقی بنان۔ زیادٕ زیادٕ چھُ پران یہِ ذکر و اذکار کران، زیادٕ زیادٕ چھُ یہِ تلاوت کران، اَمہِ سۭتۍ بنہِ نہٕ انسان متقی۔ متقی کتھ چھِ ونان؟ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی نِش پنُن پان بچاوُن۔ یِہوٚے اوس تربیت سیشن، یِہوٚے اوس یہِ ہا یہِ پریکٹس اَسہِ ماہِ مُبارکس اندر کہِ حلال چیٖز یِم اللہ تعالیٰ ہن ژےٚ ٲسی تھٲومٕتۍ، تِم کوٚر نَے اللہ تعالیٰ ہن، کھیوٚن چھُے نہٕ کینٛہہ، چیوٚن چھُے نہٕ کینٛہہ، پننِس بٲژس نِش چھُے نہٕ گژھُن کینٛہہ۔ یِم چھِنہ حلال چیٖز اصلی، مگر اللہ تعالیٰ ہن کوٚر نَے منع۔ ژٕ رُکیوکھ یِمو نِش۔ ماہِ مُبارک پتہٕ چھُے نہٕ ژےٚ اللہ تعالیٰ حلال چیٖزو نِش رُکاوان کینٛہہ، حرام چیٖزو نِش چھُ یعنی بچاونُک حُکُم کران، بچنُک حُکُم کران۔ یِہوٚے پریکٹس چھِ ژےٚ باقٕے 11 رٮ۪تن منٛز تہِ کرُن کہِ گُناہو نِش پنُن پان بچاوُن، ہر کانٛہہ نافرمٲنی تَمہِ نِش پنُن پان بچاوُن۔ خاص طور پر آز کِس ماحولس منٛز چھِ ساروی کھۄتہٕ بٔڑۍ زٕ گۄناہ، ییٚمہِ سۭتۍ اِنسانس سٮ۪ٹھاہ نۄقصان چھُ واتان، بٲطنی بٮ۪مارٮ۪ن ہُنٛد سبب، دِلچہِ بٮ۪مارٮ۪ن ہُنٛد سبب۔ اکھ گوٚو یِم أچھ، بیٚیہِ گٔے زُبان۔ یِم چھِ زٕ مین گیٹ دِلس تام اثر واتنُک۔ یعنی دِلس پٮ۪ٹھ اگر کانٛہہ چیٖز اثر کرِ، سُہ چھُ یِمو چیٖزو سۭتۍ گژھان، أچھو سۭتۍ، کنو سۭتۍ، زُبانہِ سۭتۍ۔ اللہ تعالیٰ ہن چھُ یہِ صاف شفاف دِل دیُتمُت أکِس اِنسانس۔ اتھ منٛز گوٚژھ میون محبت آسُن، اتھ منٛز گٔژھ آسٕنۍ میٲنۍ یاد، اتھ گوٚژھ نہٕ زنٛگ لگُن، یہِ گوٚژھ نہٕ موٚکُر گژھُن۔ یِتھ کٔنۍ اِنسان سٕنٛدِس دِلس پٮ۪ٹھ اثر اصل چیٖزو سۭتۍ چھُ گژھان۔ اِنسانن تُل قرآنِ مجیٖد، قرآنِ مجیٖدس کُن وٕچھُن تہِ ثواب، اَمیُک اثر پیوٚو دِلس پٮ۪ٹھ۔ ذِکِر کٔرٕنۍ، اَمیُک اثر دِلس پٮ۪ٹھ، زبانہِ سۭتۍ۔ یِمو چشمو سۭتۍ کٔرٕن کُنہِ اصل چیٖزس زیارت، اَمیُک اثر واتہِ دِلس۔ یِتھَے کٔنۍ چھُ ییٚلہِ چشمو سۭتۍ اکھ اِنسان غلط چیٖز وٕچھِ، زبانہِ سۭتۍ غلط چیٖز وَنہِ، کنو سۭتۍ غلط چیٖز بوزِ، اَمیُک اثر تہِ چھُ پٮ۪وان دِلس پٮ۪ٹھ۔ یِم چھِ مین ترٛےٚ گیٹ، ییٚمہِ سۭتۍ اِنسان سُنٛد دِل کیٛاہ چھُ گژھان؟ خراب گژھان۔ اور ییٚلہِ دِل خراب گژھِ، تمام معاملات چھِ بِگڑان۔ فرموو نبی اکرم صلی اللہ علیہ وسلمو، "الا ان فی الجسد لمضغہ۔" بوٗزِو، اللہ تعالیٰ ہن چھُ جسمس منٛز اکھ ماز ٹُکرٕ تھوٚومُت۔ ماز ٹُکرٕ۔ "اذا صلحت صلح الجسد کلہ۔" ییٚلہِ یہِ سُدھران چھُ، پوٗرٕ جسم چھُ سُدھران۔ "وان فسدت فسد الجسد کلہ، الا وہی القلب۔" فرمووُکھ، ییٚلہِ یہِ خراب چھُ گژھان، پوٗرٕ جسمس چھِ خرٲبی گژھان۔ بوٗزِو، تتھ ماز ٹُکرس چھُ ناو دِل۔ کیٛاہ چھُ ناو؟ دِل۔ یہِ دِلس پٮ۪ٹھ زنٛگ لوٚگ وارٕ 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 وارٕ، أچھو سۭتۍ گۄناہ کوٚر، زبانہِ سۭتۍ گۄناہ کوٚر، کنو سۭتۍ غلط بوٗز، اَمیُک اثر کتھ پٮ۪ٹھ ووت؟ دِلس پٮ۪ٹھ۔ دِلس لوٚگ زنٛگ۔ پتہٕ چھِنہٕ أمِس نیکین ہُنٛد توفیٖق مِلان کینٛہہ۔ أمِس چھِنہٕ عبادتس منٛز سرور مِلان کینٛہہ۔ أمِس چھُنہٕ سجدن منٛز سُہ لذت مِلان کینٛہہ۔ تلاوتس منٛز یُس مِٹھاس چھُ، سۄ چھِنہٕ أمِس حٲصِل گژھان۔ آز کیٛازِ گوٚو یہِ سورُے ختم؟ تِکیٛازِ کہِ أسۍ چھِنہٕ پننٮ۪ن أچھن چشمن کران حفاظت کینٛہہ۔ أسۍ چھِنہٕ پننہِ زبانہِ حفاظت کران کینٛہہ۔ زبان کۭژاہ خطرناک۔ فرماوان سٲنۍ علماء کرام، "جرمہ صغیر و جرمہ کبیر۔" یُس یہِ زبان چھِ، اَتھ چھِ بناوٹ واریاہ لۄکٕٹ، یہِ چھِ پیوٗنٛت اکھ، کٔژ تام گرام آسہِ، مگر اَمیُک جُرم کیٛاہ چھُ؟ واریاہ زیادٕ بوٚڑ۔ تُہۍ وٕچھِو، اکھ کٲفِر، کٲفِر حض کٲفِر، أمِس خٲطرٕ کیٛاہ چھُ وعیٖد؟ اگر کُفرَس پٮ۪ٹھ أمِس موت گوٚو، جہنم، اوٚتام چھُ یہِ کٲفرَن اندر۔ مگر ییٚمی زبانہِ سۭتۍ کیٛاہ چھُ یہِ وَنان؟ یہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ ما کوٚر أمۍ کینٛہہ؟ یہِ گوٚو کٲفرَن ہٕنٛدِ لِسٹہٕ منٛز خارج، یہِ کَتھ منٛز گوٚو دٲخل؟ مُسلمانَن ہٕنٛدِس لِسٹَس منٛز۔ اوٚتام ٲسٕے ژےٚ اکھ غٲر محرم زنان حرام، ژےٚ تٔمِس کُن وٕچھُن تہِ۔ مگر أکِس مجلِس منٛز زٕ گواہ چھِ موجوٗد، ژےٚ کوٚرُتھ ایجاب و قبوٗل۔ کیٛاہ کوٚرُتھ؟ ایجاب و قبوٗلَس چھِ لگان 2 یا 3 سیکنڈ۔ سۄ یۄس حرام ٲسی ژےٚ وٕنیُک تام، سۄ کیٛاہ گٔے؟ حلال۔ أمۍ کیٛاہ کٲم کٔر؟ کِہیٖنۍ نہٕ، صرف کیٛاہ ووٚنُن زبانہِ سۭتۍ؟ اہن سا، مےٚ چھِ یہِ قبوٗل۔ تہٕ زبانہِ ہُنٛد اثر چھُ واریاہ زیادٕ۔ اس لیے فرموو حدیث پاکس منٛز کہِ پگاہ آسن واریاہ جہنمس منٛز بذریعہ زبان، بذریعہ زبان۔ زبان چھِ واریاہ خطرناک چیٖز۔ توے فرماوان، اگر نہٕ نیکی ہٮ۪ککھ ؤنِتھ زبانہِ سۭتۍ، تیٚلہِ کیٛاہ آسہِ روزان؟ خاموش۔ تِکیٛازِ أکِس اکھ اکھ چیٖز چھُ یِوان لیکھنہٕ۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ یہِ کینٛہہ لفظ انسان کڑان چھُ زبانہِ منٛز، سُہ چھُ تتٮ۪تھ چھُ آسان نگران تیار، سُہ چھُ سورُے نوٹ کران۔ پگاہ آسہِ واریاہن انسانن خٲطرٕ شرمندگی ہُنٛد باعث یہِ زبان۔ یہِ زبان ونہِ پانہٕ دِیہِ گواہی۔ پگاہ ونہِ یِہوے انسان پننِس جسمس، پننہِ زبانہِ، پننٮ۪ن أچھن، پننٮ۪ن تمام اعضان، تۄہہِ کٔمۍ دِژنو یہِ زبان ییٚمہِ سۭتۍ تُہۍ مےٚ خلاف گوٲہی چھِو دِوان؟ یہِ چھُ قرآن مجید بیان کران۔ یِم جسم ونہِ، انطقنا اللہ الذی انطق کل شیء، مےٚ دِژ تٔمی رۄبن زبان ییٚمۍ ہر أکِس جاندارس زبان دِژ۔ اس لیے زبان کیٛاہ چھِ کرٕنۍ؟ رٲچھ۔ پننٮ۪ن أچھن کیٛاہ چھِ کرٕنۍ؟ رٲچھ۔ خاص طور پر آز یُس یِم أچھ چھِ، اَمیُک گۄناہ گوٚو واریاہ زیادٕ عام تہٕ آسان بذریعہ موبایل۔ موبایل چھِ اللہ تعالیٰ سٕنٛز اکھ بٔڑ بار نعمت تہِ، تِکیازِ کہِ اَسہِ چھِ پتہ واریاہ کامہِ یِمن کرنس منٛز اوس لگان اَسہِ ہفتہٕ تہِ، 10 دۄہ تہِ، رٮ۪تھ تہِ، مگر اللہ تعالیٰ ہن دِژ یہِ اَسہِ نعمت اکھ، ییٚمہِ سۭتۍ 2 مِنٹن منٛز چھِ یہِ کٲم انجام یِوان دِنہٕ۔ چھِ اللہ تعالیٰ سٕنٛز نعمت، مگر بیٚکہِ سایڈٕ تہِ چھُ یہِ بوٚڑ بار فتنہٕ اکھ۔ کیٛاہ چھُ؟ بوٚڑ بار فتنہٕ۔ جوانن چھُس بہٕ ونان خاص طور پر کہِ پنٕنۍ جوانی کٔرِو حفاظت، پننِس عزتس کٔرِو حفاظت، عصمتس کٔرِو حفاظت، تِکیازِ کہِ اَسہِ چھِ وٕچھمٕتۍ واریاہ خاندان گٔے تباہ اَمہِ موبایلہٕ سۭتۍ۔ تِکیازِ کہِ خلوتس منٛز بِہِتھ یُس نہٕ گۄناہو سۭتۍ بچہِ، یُس خلوتس منٛز کُنی زٔنۍ گۄناہ کرنس عادی گژھِ، اللہ تعالیٰ کٔرِن حفاظت۔ اکھ وقت چھُ واتان، اللہ تعالیٰ چھُ أمِس ذلیل تہٕ رسوا کران۔ اللہ تعالیٰ کٔرِن حفاظت۔ پگاہ چھُ شرم، پگاہ چھُ قیامتُک دۄہ، بُتھ ہاوُن مٲلِس ماجہِ تہِ، پنٕنۍ اولاد تہِ آسن تتٮ۪تھ، رشتہٕ دار تہِ آسن تتٮ۪تھ، انبیاء علیہم الصلوۃ والسلام آسن، اور ساروی کھۄتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ موبایل گوٚژھ نہٕ سانہِ خٲطرٕ بدنٲمی ہُنٛد ذٔریعہٕ تہٕ سبب بنُن۔ اَسہِ نِش چھِ مسٲیل یِوان کہِ واریاہ نکاح پھُٹۍ، خاندان گٔے تباہ۔ وجہ موبایل۔ اللہ تعالیٰ ہن اوسُے ژےٚ گرِ حلال چیٖز دیُتمُت، ییٚمہِ سۭتۍ ژٕ پنٕنۍ خواہشات ہٮ۪ککھ پوٗرٕ کٔرِتھ، مگر ژےٚ کٔرٕتھ نکاح برونٛہٕے پنٕنۍ جوٲنی تباہ۔ آز چھُکھ نہٕ نکاحٕچ ذمہٕ دٲری ہٮ۪کان ژٕ پوٗرٕ کٔرِتھ کِہیٖنۍ، اور لڑٲے جھگڑٕ، اَتھ چھُ اکھ مین سبب یہِ تہِ۔ توے چھُ فرماوان، یُس پنٕنۍ خواہشات حرام طریقہٕ سۭتۍ کیٛاہ کرِ؟ پوٗرٕ کرِ، اللہ تعالیٰ اس کو حلال طریقے سے خواہشات پورے کرنے کی لذت سے محروم کر دیتے ہیں۔ توے چھُ اَسہِ آز پننہِ خاندارنہِ کھۄتہٕ زیادٕ غٲرن ہٕنٛدۍ ہمشیر تہٕ کورِ یِم کیٛاہ گژھان؟ پسنٛد گژھان۔ وجہ یہ کہ ہم نے حلال کو چھوڑ دیا۔ یُس وقت اَسہِ پننہِ خاندارنہِ چھُ دیُن، بچن چھُ دیُن، سُہ أسۍ لگاوان موبایلس منٛز۔ غیر محرموں کے ساتھ تعلقات، میسیجز، چٹکلے، جوک، وقت، باتیں، یہ ساری چیزیں ریکارڈ ہو رہی ہیں اور اس سے ہمارے خاندان تباہ ہو رہے ہیں۔ اور دوٚیِم چیٖز چھُس بہٕ نوجوانن سۭتۍ ونان کہِ یُس نوجوان بیکار چھُ روزان، أمۍ سٕنٛز زندگی تہِ چھِ تباہ گژھان۔ کِتھ کٔنۍ چھِ تباہ گژھان؟ سٲنۍ اکابر علماء چھِ ونان، فرماوان، یُس یہِ خٲلی ذہن چھُ آسان، یہِ چھُ آسان، اتھ ونو ورک شاپ شیطان سُنٛد۔ کیٛاہ؟ Work shop. ییٚتہِ اِنسان کٲم چھُنہ کران، تَتہِ کیٛاہ چھِ وَنان؟ Work shop. شیطان سُنٛد ورک شاپ چھُ خٲلی دٮ۪ماغ۔ یُس نوجوان فارغ آسہِ، کانٛہہ تہِ روزگار چھُنہٕ أمِس، کانٛہہ تہِ کٲمہ کارا چھُنہٕ کِہیٖنۍ، شیطان چھُ أمِس آرام سان ڈالان، غلط چیٖزن منٛز ملوث کران۔ أمِس خٲطرٕ چھُ ایزی گژھان۔ آز چھُ نوجوان ہٹا کٹا چھُ یہِ۔ کیٛاہ چھُ کران؟ گرِ بِہِتھ۔ کیٛازِ؟ نوکری چھنہٕ۔ حالانکہ نوکری چھنہٕ ضروٗری۔ تُہۍ وٕچھِو مےٚ، تُہۍ ؤنۍتو، دُنیاہَس منٛز کۭتیٛاہ چھِ نوکری کران؟ خاص طور پر شہرس منٛز چھُنہٕ، اگر اِنسانس 300 ہُنٛد جاب میلہِ دۄہس، کرو، اس میں کوئی عیب نہیں ہے، مگر اپنے آپ کو فارغ مت رکھو۔ أڑۍ چھِ نوجوان صُبحٲے ؤتھۍ، بیٖٹھۍ کمرٕ، کمرٕ روٚٹُکھ، چاے تہِ توٚتُے، بتہٕ تہِ توٚتُے، موبایل، پھر خراب ہاتھ آتے ہیں، دوسری چیزیں۔ کچھ نوجوان اپنے ماں باپ کی کمائی سے کیا کرتے ہیں؟ عیش و آرام کرتے ہیں، مگر اکھ وقت واتہِ سُہ آمدنی تہِ کیٛاہ چھِ گژھان؟ ختم۔ ہپٲرۍ چھُ آسان أمِس عادت گوٚمُت، پتہٕ چھُ یِہوٚے نوجوان ژوٗرٕ تہِ کران، ڈاکہٕ تہِ ترٛاوان، غلط چیٖزن منٛز کیٛاہ گژھان؟ ملوث گژھان۔ اس لیے چھُس بہٕ وَنان مالٮ۪ن ماجٮ۪ن تہِ تہٕ نوجوانن تہِ، پنُن پان مہ تھٲیِو فارغ کینٛہہ۔ کُنہِ جایہِ کٔرِو ڈیلیوری بوائے کا کام کرو، کوئی سکل سیکھو، کوئی فن سیکھو، مگر پنُن پان تھٲیِو آوُر، فارغ چھُنہٕ پنُن پان تھاوُن کینٛہہ۔ عٲب چھُنہٕ کُنہِ حلال طریٖقس منٛز اگر اِنسان 100 رۄپیہِ کمایہِ، پتہٕ کرِ اللہ تبارک و تعالیٰ زارٕ پار، اللہ تعالیٰ کھُلایہِ أمِس خٲطرٕ وَتہٕ۔ بیٚیہِ چھُ روحٲنی علاج تہِ۔ سٲنۍ بُزرگ فرماوان، اگر کانٛہہ نوجوان پریشان آسہِ روزگار اعتبار، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُ ہۄپٲرۍ کوٗشِش تہِ کرٕنۍ، یپٲرۍ چھُ أمِس اللہ تعالیٰ صلاۃ الحاجت تہِ پرُن، سۭتۍ سۭتۍ چھُ فرمووُکھ اکھ وظیفہٕ اکھ، یُس نہٕ حدیثس منٛز اگر چھُ کینٛہہ چھُنہٕ، مگر تجربہٕ چھُ اتھ منٛز، مجربات منٛز اَمیُک واریاہ فوٲیِد۔ سورہ لِایٖلافِ قریش پٔرۍتن یہِ ہر نمازِ پتہٕ اول آخر درود شریف ستہِ لٹہِ۔ یا یِتھَے کٔنۍ اگر نہٕ پانٛژوٕنی وقتن ہیٚکہِ پٔرِتھ، صُبحٲے فجر نمازِ پتہٕ تہٕ مغرب نمازِ پتہٕ کَہہِ کَہہِ لٹہِ۔ اور یِتھَے کٔنۍ پٔرۍتن صُبحٲے نٮ۪مازِ پتہٕ تہٕ شام نٮ۪مازِ پتہٕ یا صمد، یا صمد۔ یہِ پٔرِن 121 لٹہِ یا 111 لٹہِ۔ تہٕ اللہ تعالیٰ کرِ أمِس انشاءاللہ یہِ روزی ہٕنٛز یہِ تنگی چھِ، یہِ کرِ أمِس دوٗر، أمِس خٲطرٕ کھُلایہِ اللہ تبارک و تعالیٰ وسٲیِل۔ تہٕ لہذا جوانس چھُنہٕ روزُن فارغ کینٛہہ، بیکار چھُنہٕ روزُن کینٛہہ، پنُن وقت چھُنہٕ گلین کوچن منٛز کرُن ضایع کینٛہہ، اس سے آپ کی زندگی تباہ ہو جائے گی۔ تہٕ کیٛاہ اوسُس بہٕ ونان؟ یُس یہِ نیکی کرنُک توفیق اَسہِ اللہ تعالیٰ ہن ماہِ رمضانس منٛز عطا کوٚر، اَمیُک اثر گوٚژھ باقین رٮ۪تن منٛز تہِ باقٕے روزُن۔ تَتھ خٲطرٕ چھُ گۄڈٕنیُک چیٖز کیٛاہ ووٚن مےٚ؟ کیٛاہ حظ ووٚن مےٚ؟ گۄڈٕنیُک چیٖز کیٛاہ ووٚن مےٚ؟ شُکر۔ سبقٕے چھُ گژھان مٔشتٕے۔ گۄڈٕنیُک شُکر، دوٚیِم چیٖز استغفار، ترٛیٚیِم چیٖز گۄناہو نِش پنُن پان بچاوُن۔ ژوٗرِم چیٖز چھُ کرُن کٲم، یُس یہِ ماہِ مُبارکس فضیلت ٲس، یہِ کَمہِ موٗجوٗب ٲس؟ شہر رمضان الذی انزل فیہ القرآن۔ اتھ منٛز کٔر ہر أکۍ مُسلمانن تلاوت قرآن مجیدٕچ، مقدار تہِ تھٲوٕن زیادٕ۔ اگرچہِ باقین رٮ۪تن منٛز ہیٚکہِ نہٕ یہِ مینٹین تھٲیِتھ سۄ مقدار، مگر کینٛہہ نتہٕ کینٛہہ حصہٕ گوٚژھ یہِ دۄہے قرآن مجیدُک تلاوت کرٕنۍ۔ کیازِ قرآن مجید چھُ سُہ چیٖز یتھ کُن وٕچھُن تہِ چھُ عبادت، تُلُن تہِ عبادت، زیارت کرٕنۍ تہِ عبادت۔ لہذا اکھ پار، أڑ پار، اکھ پاو، اکھ صفہٕ۔ تِکیازِ کہِ یہِ چھُنہٕ ضروٗری کہِ تُہۍ پٔرِو 10 10 پارٕ، یہِ ہیٚکہِ نہٕ اِنسان کٔرِتھ تہِ، ییٚمِس یوٗتاہ اللہ تعالیٰ توفیٖق دِیہِ، وُسعت آسہِ۔ کیازِ فرمووُکھ، احب الاعمال الی اللہ ادومها وان قل۔ ساروی کھۄتہٕ محبوب تریٖن عمل چھُ خۄدایَس نزدیٖک یُس ہمیشہِ تسلسلن یی کرنہٕ، اگرچہِ سُہ تَمیُک مقدار کیٛاہ آسہِ، کم آسہِ۔ اکھ اِنسان چھُ اَکہِ دۄہ پران 20 رکعت نوافل، نفل نٮ۪ماز، پتہٕ چھُ 10 دۄہن ترٛاوان۔ بیٚکہِ سایڈٕ چھُ اکھ اِنسان، یہِ چھُ دۄہے پران زٕے زٕ رکعت۔ افضل کون ہے؟ افضل وہ ہے جو دو رکعت پر ڈے پڑھے۔ تِکیازِ اللہ تعالیٰ چھُ محبوب سۄے عمل یُس ہمیشہِ یی کرنہٕ، اگرچہِ کم آسہِ۔ لہذا یوٗتاہ قرآن مجیدس تۄہہِ وقت دیُتوٕ ماہِ مُبارکس، اگر تُہۍ یوٗتاہ ہیٚکِو نہٕ دِتھ، مگر جتنا بھی کرو، کرو، مگر روزانہ کرو۔ تہٕ ژوٗرِم چیٖز کیٛاہ چھُ کرُن؟ قرآن مجیدٕچ تلاوت۔ پوٗنٛژِم چیٖز کیٛاہ چھُ کرٕنۍ کٲم؟ ماہِ مُبارک منٛز ٲس اکھ بٔڑ بار عبادت، سُہ اوس روزن ہٕنٛز عبادت۔ روزٕ تھایہِ الحمدللہ سارنٕے، اللہ تعالیٰ تھٲیِن قبوٗل۔ یِم آسہٕ فرض روزٕ، أسۍ ہٮ۪کو نہٕ باقین رٮ۪تن منٛز فرض روزٕ ما چھِ اَسہِ پٮ۪ٹھ۔ البتہ نبی پاک صلی اللہ علیہ وسلم ٲسۍ باقین رٮ۪تن منٛز تہِ کینٛہہ روزٕ تھاوان۔ حدیث پاکس منٛز چھِ آمٕتۍ ژور روزٕ آسہٕ، ژور کامہِ ٲسۍ نہٕ حضور پاک صلی اللہ علیہ وسلم زانٛہہ تہِ ترٛاوان۔ نمبر 1، 10 محرم الحرامُک روزٕ، یتھ أسۍ کیٛاہ کرو؟ یا تو نٔیِم تھاوو سۭتۍ یا کٔہِم تھاوو سۭتۍ۔ یہِ تہِ ٲسۍ حضرت نبی اکرم صلی اللہ علیہ وسلم ترٛاوان۔ دوٚیِم، عشرے ذی الحجٕچ یِم گۄڈٕنِکۍ نو دۄہ چھِ، یِم روزٕ تہِ ٲسۍ نہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم ترٛاوان۔ اور ترٛیٚیِم، ایامِ بیٖض کے روزے۔ ایامِ بیٖض گوٚو ہر رٮ۪تہٕ یُس اَسہِ اِسلٲمی رٮ۪تھ چھُ آسان، 13، 14، 15، یِم ٲسۍ حضور پاک صلی اللہ علیہ وسلم سفرس منٛز تہِ تھاوان، حضرس منٛز تہِ تھاوان۔ کٔژ؟ ژور، ترٛےٚ چیٖز۔ ژوٗرِم چیٖز چھُ یِوان فجرٕچ زٕ سُنت، یِم تہِ ٲسۍ نہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم ترٛاوان۔ تہٕ یِتھَے کٔنۍ ٲسۍ حضور پاک صلی اللہ علیہ وسلم تھاوان ژٔنٛدٕروارِ دۄہ تہِ روزٕ، برٛٮ۪سوارِ دۄہ تہِ روزٕ، کیٛازِ اَمہِ دۄہ چھُ یِوان نامہ اعمال اللہ تعالیٰ سٕنٛدِ دربارَس منٛز کیٛاہ کرنہٕ؟ پیش کرنہٕ۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم فرمو، "من صام رمضان ثم اتبعه ستا من شوال کان کصیام الدہر۔" ییٚمۍ ماہِ مُبارکچہِ روزٕ تھایہِ، اَمہِ پتہٕ تھایہِ نہٕ شوال چہِ شےٚ روزٕ۔ واجب چھُنہٕ کینٛہہ، فرض چھُنہٕ کینٛہہ، ییٚمِس اللہ تعالیٰ توفیق دی، تو اس نے جیسے پورے زمانے روزے رکھے۔ ٹھیٖک چھا؟ تِکیٛازِ کہِ أکِس اِنسانَس کیٛاہ چھُ مِلان أکِس روزَس ثواب؟ 10 گۄنہٕ۔ ییٚلہِ أمۍ ماہِ رمضان چہِ 30 روزٕ تھایہِ، کٔرۍتو تُہۍ اَتھ اِنٹوٗ 10، یہِ کوٗتاہ گوٚو؟ کوٗتاہ حظ گٔے؟ 300۔ 300 دۄہ کٔژ رٮ۪تھ بَنے؟ ہاں، 10 رٮ۪تھ۔ ٹھیٖک چھا؟ پَتہٕ کٔرِو تُہۍ شوال چہِ شےٚ روزٕ۔ یہِ تہِ کٔرِو تُہۍ 10 10 گۄنہٕ۔ کٔژ گٔے؟ 2 رٮ۪تھ۔ گٔیا پوٗرٕ 12 رٮ۪تھ۔ گوٚو أمِس مِلیو پوٗرٕ زمانَس منٛز روزٕ تھاونُک ثواب۔ اس لیے ضروٗری چھُنہٕ آپ کنٹینیوسلی یہ سب روزے رکھو۔ ییٚمہِ ساتہٕ تہِ اللہ تعالیٰ توفیٖق دی، وُسعت آسہِ، تھٲیِو کینٛہہ نتہٕ کینٛہہ، کینٛہہ کینٛہہ حصہٕ گوٚژھ پنٕنۍ طرفہٕ تھاوُن۔ بیٚیہِ گوٚژھ گریُک یُس زیُٹھ آسہِ گرِ، اَسہِ چھُ آسان ماحول گرس منٛز صرف ماہِ رمضان چہِ روزٕ تھاونٕچ۔ باقٕے ماحول ما چھُ آسان اَسہِ؟ بٔڑِس پَزِ کَرٕنۍ کٲم، ماحول بَناوُن گَرِ، یِم مُستحب روزٕ چھِ، سُنت روزٕ چھِ۔ أسۍ کَرو کٲم، بَچہِ تہِ بُلاووکھ، گَرِکۍ تہِ بُلاووکھ کہِ آز تھاوو أسۍ یہِ روزٕ تہِ، تاکہِ یِمَن تہِ لَگہِ پَتہ، یہِ چھِ نبی پاک صلی اللہ علیہ وسلم یہِ روزٕ تھایمَژ۔ یِمَن تہِ گژھِ سُہ ماحول پٲدٕ۔ اس لیے وارٕ وارٕ تھاوو یِم روزٕ تہِ۔ تہٕ یہِ چھُ پوٗنٛژِم چیٖز۔ شیٚیِم چیٖز کیٛاہ چھُ کَرٕنۍ کٲم؟ نٮ۪مازَن ہٕنٛز پابنٛدی کٔر اَسہِ، ٹھیٖک چھِ حظ؟ رمضانی نٮ۪ماز بَنوو نہٕ أسۍ، أسۍ کیٛاہ بَناوو؟ پۄختہٕ نٮ۪ماز۔ تِکیٛازِکہِ نٮ۪ماز یُن، نٮ۪ماز پَرٕنۍ، نٮ۪ماز مسجد سۭتۍ تعلق، یہِ چھِ ایٖمٲنی علامت۔ تِکیٛازِ سون سورُے چیٖز چھُ نٮ۪مازٕے۔ ییٚمِس نٮ۪ماز پۄختہٕ آسہِ، تٔمِس چھُ دیٖن پۄختہٕ۔ ییٚمِس نٮ۪ماز کمزور آسہِ، تٔمۍ سُنٛد دیٖن چھُ کمزور۔ سون تعارُف، سون دوستی، سٲنۍ سورُے چیٖز گوٚژھ آسُن نٮ۪ماز۔ اگر أسۍ کٲنٛسہِ سۭتۍ دوستی تھاوو، سُہ گوٚژھ آسُن نٮ۪ماز کی بُنیاد پر۔ اگر ژےٚ دوستی تھٲوٕتھ کٲنٛسہِ بے نمازی سے، وہ آپ کو بے نماز کر دے گا۔ ہاں، اس کے ساتھ دوستی کرنی ہے اس نیت سے کہ اس کو میں نماز کی طرف لاؤں۔ یہِ نہٕ کینٛہہ، ژےٚ چھُنہٕ یہِ نیتٕے، اگر آپ اس کے ساتھ لگ گئے تو آپ کو بے نمازی بنائے گا۔ سون تعارُف گوٚژھ آسُن مسجد۔ اگر ژےٚ پرٛژھی کانٛہہ، ژٕ کَتہِ روزان؟ بہٕ چھُس روزان مسجد ابو بکر صدیقس برٛونٛہہ کَنہِ، دٔچھنہِ سایڈٕ، کھوورِ سایڈٕ، برٛونٛہہ کَنہِ قبلس کُن۔ یہِ گوٚژھ نہٕ آسُن، بہٕ چھُس بینکس نِش روزان، بہٕ چھُس ہسپتالس نِش روزان، بہٕ چھُس فلٲنۍ چوراہے میں میں رہتا ہوں۔ یہِ گوٚژھ نہٕ تعارُف، مسجد سے ہو۔ میں بلال مسجد کے پاس رہتا ہوں، میں مسجد تقویٰ کے پاس رہتا ہوں۔ مسجد ابو بکر صدیقس پٔتھۍ کِنۍ یُس گلی چھِ نیران، بہٕ چھُس تَتہِ روزان۔ تعارُف مسلمان کا مسجد ہے، بیٚیہِ نہٕ کانٛہہ۔ تہٕ کٔژ چیٖز ؤنۍ اَسہِ؟ شےٚ چیٖز۔ انشاءاللہ یُتھُے یِمن شٮ۪ن چیٖزن پٮ۪ٹھ أسۍ پابنٛدی کرو، یُس نوٗرٲنی ماحول اَسہِ اللہ تعالیٰ ہن ماہِ رمضانس اوس عطا کوٚرمُت، سُے نوٗرٲنی ماحول روزِ اَسہِ باقین رٮ۪تن منٛز تہِ، بیٚیہِ یِمن نیک عملن ہُنٛد توفیٖق تہِ میلہِ اور یِمن نیک عملن ہُنٛد اثر تہِ روزِ اَسہِ زندگی منٛز برقرار۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ زیادٕ عمل کرنُک توفیٖق۔